السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ سب ٹھیک ہوں گے، خیر و عافیت سے ہوں گے۔ تو آپ سب کو پتہ ہی ہے کہ کلاس نمبر 15 اپلوڈ ہو چکا ہے یوٹیوب اور فیس بک پر، آپ جا کے وہاں دیکھ سکتے ہو۔ تو آج ہمارا ٹیلی کا 16تھ کلاس ہے۔ تو چلو آج کا کلاس سٹارٹ کرتے ہیں اور چلتے ہیں سکرین پر۔ تھٲیِو سا نظر، اب جو ہمارے ٹاپک رہنے والے ہیں، تۄہہِ چھو پَیی، سیل تہِ پوٚر، پرچیز تہِ پوٚر، ٹرانزیکشن جو بھی ہے، پیمنٹ، ریسپٹ یا جنرل انٹری ہم نے کی ہے، ہم نے سب سیکھا ہے، ٹھیک۔ اب جو ہمارا ٹاپک ہے وہ موسٹ امپارٹنٹ ٹاپک ہے، وہ ہے بیلنس شیٹ۔ بیلنس شیٹ کیا ہوتا ہے، ہم بیلنس شیٹ کیسے بناتے ہیں، بیلنس شیٹ میں کیا کیا ہوتا ہے۔ وٕچھِو سا، ہم بیسک سے پڑھیں گے، ایک ایک ٹاپک پڑھیں گے۔ گۄڈٕ أسۍ پَرو اَکُے اَکُے ٹاپک، پھر میں آپ کو سکھاؤں گا کہ بیلنس شیٹ بنتا کیسے ہے، ٹھیٖک چھا؟ تہٕ بیلنس شیٹ گوٚو کیٛاہ؟ بیلنس شیٹ چھُ آسان، یہِ چھُ ہاوان اَسہِ financial position. It is the statement of financial position of a business. یُس سون بزنس چھُ، یہِ چھُ ہاوان اَمیُک فاینانشل سٹیٹس۔ یُس سون بزنس چھُ، یہِ کوکُن چھُ گژھان؟ یہِ چھا لاسس کُن گژھان؟ یہِ چھا پرافٹس کُن گژھان؟ یُس یہِ سورُے، مان ژٕ، یَتھ أسۍ کنکلوٗجن چھِ وَنان، سُے چھُ آسان سانہِ بزنسُک یُس کنکلوٗجن چھُ آسان، وہ بیلنس شیٹ ہوتا ہے۔ فاینانشل پوزیشن دکھاتا ہے ہمارے بزنس کی۔ سُہ أسۍ کٲنٛسہِ داروا زیادٕ، اَسہِ دارِ نہ، کیٛاہ کرِ نہ، وہ سب کس میں ہوتا ہے؟ بیلنس شیٹ میں ہوتا ہے۔ بیلنس شیٹ چھُ آسان موسٹ امپارٹنٹ۔ تو چلو ہم بیلنس شیٹ سیکھتے ہیں۔ گۄڈٕ پکو أسۍ بیلنس شیٹ کِس گۄڈٕنِکِس ٹاپکس پٮ۪ٹھ۔ یہاں پہ جو پہلا ٹاپک ہے ہمارا، وہ ہے کیپٹل اکاؤنٹ۔ کیا ہے؟ Capital account. گۄڈٕ چھِ، یَتھ چھِ آسان زٕ حصہٕ۔ وٕچھِو، أکِس چھُ ناو لایبلٹی، پٮ۪ٹھ کَنہِ چھُ بیٚیِس ناو ایسیٹ۔ وہ میں آپ کو سکھانے والا ہوں، ٹینشن کی کوئی بات نہیں ہے۔ پہلا جو ہمارا ٹاپک ہے، وہ ہے capital account. Capital account, capital account گوٚو، ہم نے بزنس سٹارٹ کیا، اَسہِ کوٚرا بزنس سٹارٹ۔ تو پہلا جو یہاں پر، وٕچھ حظ، اَسہِ چھِ زٕے طریٖقہٕ۔ یا چھِ أسۍ ہٮ۪وان بینکس لون، ہے، اَسہِ دِیِو سا لون، أسۍ کرہا بزنس، نمبر 1۔ وہ ہم نے سیکھا ہے، نمبر 1۔ نمبر 2، وۄنۍ اگر مےٚ پنٕنۍ پونٛسہٕ ٲسۍ رۄپیس 50 لچھ پنٕنۍ، بہٕ ترٛاوٕ تِم کتھ منٛز؟ بزنسس منٛز۔ گوٚو، ییٚمہِ ساتہٕ مےٚ یِم پنٕنۍ پونٛسہٕ تُلۍ، یِم ترٛٲے مےٚ بزنسس منٛز، جو میں نے انویسٹ کیا بزنس میں، اس کو ہم کیپٹل بولتے ہیں۔ کیا بولتے ہیں؟ کیپٹل بولتے ہیں۔ اور جس میں یہ ایڈ ہوتا ہے، یِتھ پٲٹھۍ گروپ چھُ آسان اَتہِ، وہ کیپٹل اکاؤنٹ میں آتا ہے۔ کیپٹل کیٛاہ گوٚو وۄنۍ؟ کیپٹل میٖنٕز گوٚو یُس تہِ پراپریٹر، یُس تہِ مٲلِک کانٛہہ چیٖز انویسٹ کرِ کتھ منٛز؟ بزنسس منٛز۔ چاہے تِم goods, in form of goods ٲسۍتن یا کیش ٲسۍتن یا بدل کانٛہہ چیٖز ٲسۍتن، یُس سُہ اتھ بزنسس پنُن دِیہِ، پنُن ذٲتی، یُس مثال کیش آسہِ أمِس پنُن ذٲتی رۄپیس 50 لچھ، یہِ ترٛایہِ بزنسس منٛز، تتھ چھِ ونان کیپٹل۔ یا أمِس نِش چھُ کانٛہہ چیٖز، یہِ دِیہِ سُہ بزنسس، اس کو ہم کیپٹل بولتے ہیں۔ گوٚو، ییٚمہِ ساتہٕ مےٚ سٹارٹ کوٚر، مےٚ کَمہِ سۭتۍ کوٚر سٹارٹ؟ مےٚ ترٛٲے کاربارس منٛز رۄپیس 50 لچھ، اس کو ہم کیپٹل بولتے ہیں۔ اینڈ وہ کس میں آ جاتا ہے؟ وہ کیپٹل اکاؤنٹ میں آ جاتا ہے۔ فار ایگزامپل، گۄڈٕنِچ انٹری، ہم انٹری بھی ساتھ ساتھ میں سیکھیں گے۔ پہلے میں یہاں پر کریڈٹ بناؤں گا، ایک لیجر کریڈٹ کروں گا، یہاں پر میں لکھوں گا CAPITAL، capital, ACCOUNT۔ بنوو مےٚ کیپٹل اکاؤنٹ۔ تمیُک مطلب گوٚو، کیپٹل اکاؤنٹ گوٚو سُہ تہِ چیٖز، اتھ منٛز یی سُہ چیٖز یُس مٲلِک دِیہِ اَسہِ پننہِ ذاتُک۔ فار ایگزامپل، بہٕ چھُس وارسی سمارٹ ہبُک مٲلِک، چھُس نا؟ گوٚو، اگر مےٚ کیش پنُن دیُت، سُہ چھُ میون کیپٹل۔ یا فار ایگزامپل، بزنسن دیُت پرافٹ، بزنسن دیُت، سُہ دِمو أسۍ مٲلکس واپس، سُہ تہِ گژھِ کیپٹل اکاؤنٹس منٛز۔ کتھ منٛز گژھِ؟ کیپٹل اکاؤنٹس منٛز۔ گوٚو، وہ اس کا پرافٹ بن جاتا ہے، پھر ہم مالک کو یہ کیپٹل، یہ سوری، پرافٹ دے دیتے ہیں، تو وہ کیپٹل اکاؤنٹ میں آ جاتا ہے۔ سمجھ آوا؟ وٕنکیٚس یُس انویسٹ کرِ سُہ کتھ منٛز؟ فار ایگزامپل، اَسہِ چھُنا بزنس نوٚو، أسۍ کرو بزنسس منٛز یہِ سٹارٹ۔ کوٚرا؟ فار ایگزامپل، مےٚ لوگ بزنس سٹارٹ کرُن، مےٚ چھُ وۄنۍ پونٛسہٕ ترٛاوٕنۍ یتھ منٛز۔ تو یہ کس میں آئے گا؟ یہ کیپٹل اکاؤنٹ میں آ جائے گا۔ یہِ یی کتھ منٛز؟ کیپٹل اکاؤنٹس منٛز۔ پگاہ ہاوٕ بہٕ لون تہِ کِتھ پٲٹھۍ کرو أسۍ، ٹھیٖک چھا؟ رہنے دو، یہِ چھُ بزنس یِتھَے پٲٹھۍ، یہِ پکناوون۔ نہ، مےٚ دوٚپ أسۍ بناوو نوٚوُے اکاؤنٹ، ٹھیٖک چھا؟ گوٚو کیپٹل اکاؤنٹ۔ کیپٹل اکاؤنٹس منٛز آو یہِ اینٹر، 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 بہٕ کرٕ سیو یہِ آرام سان۔ گوٚو کیپٹل اکاؤنٹ، ویری گُڈ۔ اب میں اس کی انٹری کروں گا۔ گوٚو، مےٚ چھِ کَرٕنۍ وۄنۍ کٲم، مےٚ چھُ وۄنۍ انٹری کَرٕنۍ۔ گوٚو، ییٚمہِ ساتہٕ تہِ مےٚ کیٛاہ انٹری آسہِ مےٚ کَرٕنۍ، مجھے کیسی انٹری کرنی ہے؟ مےٚ ہسا دِتۍ رۄپیَس 20,000، رۄپیَس 30,000، رۄپیہِ لَچھ دیُت مےٚ کمپٔنی تانٮ۪تھ وۄزُم۔ اَتھ پنٛنِس بِزنِسَس دیُت مےٚ رۄپیہِ لَچھ وۄزُم۔ بہٕ کِتھ پٲٹھۍ کَرٕ اٮ۪نٹرٛی تَتھ؟ مےٚ چھُنہ یہِ تارُن، ہے، مےٚ ہسا چھُ پَنُن رۄپیہِ لَچھ اَتھ منٛز لوگمُت۔ بہٕ کیٛاہ کَرٕ کٲم؟ بہٕ کَرٕ گۄڈٕنِچ کٲم، بہٕ ژَٹہٕ رِسِپٹ۔ یِتھ پٲٹھۍ أسۍ کسٹمرس رِسِپٹ چھِ دِوان، یِتھَے پٲٹھۍ چھُ اَسہِ مٲلکَس دیُن رِسِپٹ۔ رَٹ سا گوٚبرا، یہِ ہسا دیُتُتھ ژےٚ رۄپیہِ لَچھ بِزنِسَس، یا یہِ 4 لَچھ دِتھا، 5 لَچھ دِتھا، یہِ ہسا گوٚوُے ژےٚ کیٛاہ؟ یہِ ہسا گوٚوُے ژےٚ یہِ رٔسیٖد اَمیُک۔ ٹھیٖک چھا؟ Account cash. یہاں پر آئے گا کیپٹل اکاؤنٹ۔ کتنا دیا اس نے؟ 10 لَچھ رۄپیہِ۔ Ones, tens, 100, 1000, 10,000, lakh, 10 lakh۔ دِتۍ نا 10 لَچھ رۄپیہِ؟ نظرٕے تھٲیزیو، کِہیٖنۍ کَرٕ نہٕ بہٕ۔ یُتھُے مےٚ اٮ۪نٹَر کوٚر، ہُتہِ آیہِ کیشَس 10 لَچھ رۄپیہِ۔ کیشَس کوٗتاہ آو؟ 10 لَچھ رۄپیہِ۔ کیپٹل اکاؤنٹَس تہِ آیہِ 10 لَچھ رۄپیہِ۔ گوٚو کیش بَڑیو، کیش بَڑیو، مگر یہِ کیٛاہ گوٚو؟ کیپٹل اکاؤنٹ کیٛاہ گوٚو؟ ماینسَس منٛز۔ ماینس میٖنٕز دارو، یہِ ووٚنوٕ تۄہہِ مےٚ اوترٕ۔ DR means گوٚو اَسہِ دارٮ۪ن۔ وہ میں آپ کو بعد میں سکھاؤں گا۔ ییٚمہِ ساتہٕ ڈیبٹر چھُ آسان، تَتھ چھُ DR آسان، چھُنہ؟ کریڈٹر میٖنٕز أسۍ دارو، ٹھیٖک چھا؟ یہ اب ایسے ہی رہنے دو۔ کیش کِس دارو أسۍ؟ تِکیٛازِ یہِ ہیوٚت نا اَسہِ أمِس وۄزُم۔ گوٚو یہِ أسۍ دارو کٔمِس؟ کیپٹل اکاؤنٹَس دارو أسۍ۔ CR means گوٚو أسۍ دارو أمِس کوٗتاہ؟ 10 لَچھ رۄپیہِ۔ ٹھیٖک، اٮ۪نٹَر۔ بہٕ دَپہٕ invested, INVES, invested in my business۔ لیوٚکھا، مےٚ ہسا کوٚر یہِ اِنویسٹ کَتھ منٛز؟ پنٛنِس بِزنِسَس منٛز۔ دِژا مےٚ کیپٹل اکاؤنٹ، بیٚیہِ کَرٕ بہٕ کٲم، اِن فارم آف، سُہ لیکھوا؟ اکاؤنٹ رہنے دو، وہ میں آپ کو بعد میں سکھاؤں گا انشاءاللہ۔ وٕچھ حظ، یُتھُے بہٕ وۄنۍ بیک گژھٕ، وۄنۍ کَرٕ بہٕ جِگر میون بیلنس شیٖٹ چیک۔ نظرٕے تھٲیزیو، یُتھُے مےٚ بیلنس شیٖٹ کوٚر، ییٚتہِ آو کیپٹل اکاؤنٹ 10 لَچھ رۄپیہِ۔ گوٚو کیپٹل اکاؤنٹ گوٚو، ہے، یُس ہسا مٲلکن دیُت کَتھ؟ بِزنِسَس۔ دوٚپُن، رٔٹِو یِم رۄپیَس 10 لَچھ، یِم خرچٲیِو تانٮ۪تھ، مال أنِو، ہُہ کٔرِو، یہِ کٔرِو، چیٖز أنِو، لیپ ٹاپ أنِو، باقٕے چیٖز أنِو، گوٚو یِم خرچٲیِو سا۔ گوٚو ییٚمہِ ساتہٕ تہِ بہٕ وۄنۍ یَتھ منٛز کیٛاہ، کیپٹل اکاؤنٹَس منٛز گژھٕ، اَتہِ چھِ مٲلکَن دِتمٕتۍ 10 لَچھ رۄپیہِ جنؤریَس منٛز، رٔٹِو سا خرچٲیِو۔ سمجھ آوا؟ اور جو ایسیٹ ہے، تَتھ منٛز آسہِ کیش گوٚمُت، کیش اِن ہینڈ 10 لَچھ رۄپیہِ۔ یہ میں آپ کو سمجھاؤں گا انشاءاللہ، ٹینشن چھُنہٕ کٕہٕنۍ تہِ ہیوٚن۔ گوٚو آج کا جو ہمارا ٹاپک تھا، وہ کیا تھا؟ وہ تھا balance sheet. Balance sheet means it shows the financial position of a business. یہِ چھُ ہاوان فاینانشل پوزیشن کَمِچ؟ بِزنِسٕچ۔ سون بِزنِس کیٛاہ چھُ، أسۍ کٔمِس دارو، اَسہِ کُس دارِ، نفع کوٗتاہ آو، نۄقصان کوٗتاہ گوٚو، کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، یہِ چھُ سورُے ہاوان کَتھ منٛز؟ بیلنس شیٖٹس منٛز۔ پہلا جو بیلنس شیٹ کا، وہ اوپر لکھا ہوتا ہے لایبلٹی۔ لایبلٹی ووٚنوٕ تۄہہِ مےٚ قرضہٕ۔ ٹھیٖک چھا؟ وٕچھ حظ، نظرٕے تھٲیزیو۔ ییٚتہِ چھُ کیپٹل اکاؤنٹ، یہِ کٔمۍ سُنٛد قرضہٕ چھُ؟ او، سمجھ چھُو یِوان کِنہٕ بہٕ چھُس مٮ۪نٛگے یوت پھَلناوان؟ کیپٹل اکاؤنٹ کٔمۍ سُنٛد قرضہٕ چھُ؟ وٕچھ، یہِ کیٛازِ آو کیپٹل اکاؤنٹ، کیٛازِ آو نہٕ ییٚمٮ۪ن؟ یہِ کیٛازِ آو ییٚمٮ۪ن؟ کیپٹل لایبلٹی، اوپر لکھا ہوتا ہے لایبلٹی۔ لایبلٹی میٖنٕز گوٚو قرضہٕ، ایسیٹ میٖنٕز گوٚو اَسہِ کوٗتاہ چھُ وٕنکیٚس، چاہے کیش چھا، چاہے ییٚمِس نِش، کٲنٛسہِ کسٹمرس نِش چھا یا کیٛاہ چھا یا سٹاک چھا، ییٚمِس نِش سٹاک چھا، تُہۍ تھٲیِو یاد، وہ میں آپ کو سمجھاؤں گا۔ لایبلٹی میٖنٕز گوٚو قرضہٕ، ٹھیٖک۔ پَتہٕ چھِ کرنٹ لایبلٹی، یُس أسۍ أکِس ؤریَس اندر اندر چھُ أمِس واپس دیُن۔ کرنٹ ایسیٹ میٖنٕز کیٛاہ گوٚو؟ کرنٹ ایسیٹ گوٚو یُس سُہ ایسیٹ، سُہ چیٖز یُس أسۍ أکِس ؤریَس منٛز ٹرانسفر کرون ایز کیش۔ یُس اَسہِ نِش کیش چھُ، یا أسۍ سُہ کٕنہون یا بدل کینٛہہ کَروس، سُہ ہسا یی اَسہِ کیش۔ گوٚو سُہ تہِ چھُ، تَتھ تہِ چھِ وَنان ایسیٹ۔ ایسیٹ میٖنٕز گٔے سٲنۍ، ژھوٚٹِس منٛز بوٗزِو تُہۍ، پراپرٹی۔ اَمہِ بِزنِسٕچ پراپرٹی چھِ کیٛاہ؟ سمجھ آوا؟ وٕچھِو، فار ایگزامپل، مگر in form of cash, in form of cash۔ وٕچھ، کلوزنگ سٹاک چھُ اَسہِ نِش، چھُ وٕنکیٚس سٹاک ییٖتِس 1,20,61,100 رۄپیہِ۔ تَمہِ مطلب گوٚو، ییٚمہِ ساتہٕ بہٕ یہِ کٕنہٕ، آز، پگاہ، کٲلۍ کٮ۪تھ، رٮ۪تۍ دۄیہِ رٮ۪تۍ کٕنہٕ بہٕ یہِ، یہِ کیٛاہ یی مےٚ اورٕ؟ اورٕ یی مےٚ کیش۔ گوٚو اکھ۔ دوٚیِم، ڈیبٹر، یہاں پر ڈیٹر ہے۔ ڈیٹر میٖنٕز گوٚو میٲنۍ کسٹمر۔ یِم کیٛاہ کرن مےٚ کٲم؟ یِمن دِمہٕ بہٕ، یِمن چھُ مےٚ مال دیُتمُت 1 کرور 92 لچھ، یِم دِن مےٚ اورٕ کیش۔ گوٚو یہِ تہِ چھُ اَسہِ اَتھس منٛز یہِ پراپرٹی کیش۔ ترٛیٚیِم، cash in hand, cash in hand. اَتھس منٛز کوٗتاہ کیش چھُ مےٚ وٕنکیٚس؟ 10 لچھ رۄپیہِ۔ گوٚو یہِ تہِ چھُ مےٚ پراپرٹی وٕنکیٚس اَمہِ بِزنِسٕچ، چھےٚ نا؟ گوٚو یہِ چھُ مےٚ کیش، in form of cash. گوٚو سُہ چیٖز یُس أسۍ أکِس ؤریَس اندر اندر ہٮ۪کون کیشَس منٛز ٹرانسفر کٔرِتھ یا تَتھ یی اَسہِ کنوٲرٹ گژھِ کیشَس منٛز ؤریَس منٛز، اس کو ہم کیا کہتے ہیں؟ ایسیٹ کہتے ہیں۔ یا بینک اکاؤنٹ، وٕنہِ چھِ اَسہِ کُنہِ اکاؤنٹَس منٛز آسان کانٛہہ پونٛسہٕ، وہ بھی ہمارا ایسیٹ ہے، سُہ چھُ سون ایسیٹ آسان۔ بیٚیہِ گوٚو قرضہٕ۔ قرضس منٛز چھُ یَتھ گۄڈٕنیتھٕے کیپٹل اکاؤنٹ۔ کیپٹل اکاؤنٹ میں کیا ہے؟ یہ مالک کا قرضہ ہے۔ تِکیٛازِ یِم مٲلکس چھِنہ یِم رۄپیَس 10 لَچھ أمۍ وۄزُم ہیٚتمٕتۍ، یِم چھِنہ اَسہِ مٲلکس واپس دِنۍ۔ تِکیٛازِ ییٚمہِ ساتہٕ اَسہِ بِزنِس برابر گژھِ، بِزنِس پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھِ، أسۍ دِمو یِم مٲلکس یِم رۄپیہِ 10 واپس۔ دَپوس، رَٹ سا چٲنۍ 10 لَچھ رۄپیہِ، یِم ہسا گٔیی ژےٚ واپس۔ یہِ چھُ اَسہِ وٕنکیٚس أمۍ سُنٛد قرضہٕ۔ سمجھ آوا؟ انشاءاللہ کل ہم پڑھیں گے لون، لون لایبلٹی۔ پگاہ ہٮ۪مو أسۍ بینکس رۄپیس 10 لچھ، رۄپیس 50 لچھ وۄزُم یا سی سی کڑو۔ أسۍ دَپوس، اَسہِ دِ سا ژٕ لون، أسۍ کرو پتہٕ ییٚتہِ اینٹری۔ انشاءاللہ ہم ایک ایک ٹاپک پر ڈے پڑھیں گے، لیکن مہربانی کر کے دِل کیو، کیٛاہ وَنو تۄہہِ بہٕ، دِل کیو گوشو سۭتۍ بوٗزیو میٲنۍ کَتھ تہٕ دِلہٕ جان ہیٚزیو یہِ، تِکیٛازِ یہ موسٹ امپارٹنٹ ٹاپک رہنے والا ہے۔ یَتھ منٛز پَتہٕ لاسٹَس گڑبڑ گژھان، پَتہٕ چھُنہٕ یِوان سَمجھی، اما ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، ٹھیٖک چھا؟ تو انشاءاللہ آپ کو آج کا کلاس سمجھ آیا ہوگا۔ انشاءاللہ کل ملتے ہیں اگلے ٹاپک کے ساتھ، تب تک کے لیے دیجیے اجازت۔ خدا حافظ، فی امان اللہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔